السلام علیکم محترم ناظرین، بہٕ چھُس ڈاکٹر نذیر احمد، تُہۍ چھِو وٕچھان فیس بُک یوٗٹیوٗب چَنَل. اَمہِ برٛونٛہہ تہِ کٔرِو أزیُک موضوع شروٗع، یِم حظ میٲنِس پیجَس پٮ۪ٹھ نٔے آسَن تِم کٔرِو فیس بُکَس پٮ۪ٹھ فالو، یوٗٹیوٗبَس پٮ۪ٹھ کَرَن سَبسکرایب، لایِک کَرَن، شِیَر کَرَن تہٕ کوٚمنٹَن منٛز روزُن پَنٕنۍ راے دِوان. آز چھُ مےٚ اَکھ اَہم موضوٗع چُنمُت، زَبردست موضوٗع یُس بِلکُل أزکٮ۪ن حالاتَن سۭتۍ ہم آہنٛگی چھُ تھاوان تہٕ اَکثر لُکھ چھِ اَمہِ وجہ سۭتۍ ہلاک گژھان. یہِ چھُ ڈِپرٛٮ۪شَن، ذہنی تَناو. ذہنی تناو کیازِ چھُ گژھان؟ کٲفی تحقیٖق کرنہٕ پتہٕ ووٚنُس بہٕ اَتُتھ کہِ یِم تہِ ڈِپرٛٮ۪شنَس منٛز لُکھ چھِ، تِہنٛدِس ڈِپرٛٮ۪شنَس منٛز چھُ گۄڈٕنیُک چیٖز کہِ تِم چھِ کَتُتھ تانۍ کیاہ تانۍ چھُپاوان، یعنی تِم چھِ اَپُز وَنان. حالات چھِ خراب، غریٖبی چھِ، بے روزگٲری چھِ دۄہ کھۄتہٕ دۄہ گژھان، درٛوجَر چھُ بَڑان تہٕ آمدٔنی ہِنٛدۍ ذٔریعہٕ چھِ کَم گژھان. یُس کانٛہہ نَفر کُنہِ جایہِ کانٛہہ وعدٕ کٔرِتھ گژھان چھُ، سُہ چھُنہٕ پوٗرٕ ہٮ۪کان کٔرِتھ، سُہ تٔمۍ سُنٛد وعدٕ چھُ اَپُز ثٲبِت گژھان، سُہ چھُنہٕ ہٮ۪کان بُتھ دِتھ کیٚنٛہہ، نٔتیٖجہٕ چھُ نیران، سُہ ڈِپرٛٮ۪شنُک شُکار گژھان. ییٚلہِ ڈِپرٛٮ۪شنُک شُکار گژھان چھُ، اَمہِ پَتہٕ چھُ سُہ یوٗتاہ تَناوَس منٛز گژھان، چھُس اٮ۪کٕسٹرٛیٖم فٲصلہٕ کَران، گاہے خۄدکٔشی تانٮ۪تھ یا ہاٹ اَٹیک چھُ گژھان. گوٚو کہِ اَصٕل یُس ساروی کھۄتہٕ بوٚڑ وجہ یُس ڈِپرٛٮ۪شنَس چھُ، سُہ چھُ اَپُز، کَتھ تانۍ چھُ نَفر کیٛاہ تانۍ چھُپاوان. تہٕ نمبر زٕ چھُ ڈِپرٛٮ۪شنَس بیٛاکھ وجہ کہِ شُکُر گُزٲری چھُنہٕ کَران لُکھ کیٚنٛہہ، کَمپِٹِشَن چھُنہٕ یِوان تہٕ شُکُر چھُنہٕ کَران. پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَزِ پنٛنہِ مقدوٗر مُطابِق ژادَر وٕچھِتھ پَنٕنۍ کھۄر شہراوٕنۍ، پَنٕنۍ زَنٛگہٕ شہراونہِ، تیٚلہِ گژھِ نہٕ تٔمِس پریشٲنی. وٕنکٮ۪ن کِس دورَس منٛز یُس أسۍ کَمپِٹِشَنَس منٛز آمٕتۍ چھِ، یۄس رۄپیہِ لَچھ آمدٔنی چھُ، سُہ چھُ گٲڑۍ اَنان، أمِس چھُ ہَمسایہِ، أمِس چھِ دَہہِ ساس آمدٔنی، یہِ تہِ چھُ اَنان گٲڑۍ، نٔتیٖجہِ چھُ نیران اَپُز گژھِ. ییٚلہِ اَپُز گژھِ تہٕ دَباو یی، ییٚلہِ دَباو یی تہٕ تَناو گژھِ پٲدٕ، ییٚلہِ تَناو گژھِ پٲدٕ اٮ۪کٕسٹرٛیٖم گژھِ تہٕ چانٕس چھُ یا خۄدکٔشی کَرنٕکۍ یا گژھِ ہاٹ، یعنی دِلچہِ بٮ۪مارِ گژھن پٲدٕ. اِسلیے حال حالٕے وٕچھ اَسہِ وٕنکٮ۪نَس تہِ زَن پٔتمیو ٲٹھو دۄہو پٮ۪ٹھ لُکھ ڈٮ۪ڈ باڈی ژھانٛڈان چھِ أکِس بٔچی ہٕنٛز سوپورَس منٛز، سُہ تہِ چھِ وَننہٕ پٲٹھۍ اَمی غریٖبی ہِنٛدِ وجہ چھُ تٔمۍ یوٗت اٮ۪کٕسٹرٛیٖم سِٹٮ۪پ تُلمُت. مگر دَرسَل چھَنہٕ پرٛاپَر تربیت، اگر زَن پرٛاپَر مارلی أسۍ آسو اٮ۪کٹِو. اگر أسۍ وٕچھو کہِ یُس اِنسان شامَن پنٛنِس عیالَس ٹھیٖک ٹھاک بَتہٕ پھٔلٮ۪ن کھٮ۪نایہِ، تٔمِس پَزِ زانُن دُنیِہُک أمیٖر اِنسان چھُس بہٕ، پَگاہ سوزِ خۄداے. مےٚ چھُ ہَمساے، سُہ چھُ، تٔمِس چھُ رۄپیہِ کَرورُک مکان، مےٚ پَزِ نہٕ تٔمِس سۭتۍ کَمپِٹِشَن کَرُن. مےٚ پَزِ پَنٕنٮ۪ن یِمَن دۄن کَمرَن منٛز خۄش نظر دِیِو تُہۍ أنٛدۍ پوٚک، کۭتیٛاہ رۄپیہِ وٲلۍ چھِ تِم یِم زَن کانٛہہ تہِ چیٖز خٔریٖدنُک طاقت تھاوان، مٔلۍ ہٮ۪نُک طاقت تھاوان، مگر صحت ییٚلہِ پٮ۪وان چھُ، تِمَن چھُنہٕ یہِ بوٚڑ مکان، یہِ بٔڑ گٲڑۍ، یِم بَجہِ رۄپیہِ کِہیٖنۍ ہٮ۪کان کٔرِتھ. اِسلیے چھُ بہتر کہِ أسۍ روزو بَنو شُکُر گُزار. یِم زَن بیسِک نیسَسِٹیٖز چھِ تِمَن منٛز چھِ یِوان روٹی، کَپڑا اور مکان. ییٚلہِ أسۍ نظر دِمو، مکان چھُ دۄن کَمرَن ہِنٛدِس مکانَس تہِ وَنان، مکان چھُ وُہَن کَمرَن تہِ وَنان مکان. اَصٕل مکان گوٚو سُہ یَتھ منٛز أسۍ آرام ہٮ۪کو کٔرِتھ. اگر کانٛہہ زٕ بٲژ، ترٛےٚ بٲژ یا ژور بٲژ چھِ، پَتہٕ چھِ یِمَن زٕ کَمرٕ یا ترٛےٚ کَمرٕ، یِم چھِ آرام سان اَتھ ہٮ۪کان آرام کٔرِتھ، تَمہِ پَتہٕ بیٚیہِ ہٮ۪کان بِہِتھ اَتھ منٛز، یہِ کافی ہے. بیٛاکھ نَفر چھُ، أمِس چھُ ترٛےٚ بٲژ مگر یِمَن چھِ سَتووُہ کَمرٕ مکان، أمِس چھِ زٕ بَچہِ، أمِس چھِ 23 کَمرٕ مکان. یہِ چھُ معاشرٕ خٲطرٕ مُصیٖبت، یُس أمۍ یہِ یوٗت بَڑو تہٕ یَپٲرۍ چھُ أمۍ سٕنٛدِ عیالہٕ خٲطرٕ تہِ یہِ بَنان اَکھ وبال، اَکھ أتھۍ وقت. اِسلیے پَزِ یِم سٲنۍ سرمایہِ دار، تِمَن تہِ پَزِ اعتدالَس کٲم ہیٚنۍ، تِمَن پَزِ ہمسایَن ہُنٛد خیال تھاوُن، پَنُن کانٛہہ تہِ چیٖز بَناونہٕ برونٛٹھ یہِ خیال تھاوُن کہِ میٛٲنِس ہمسایَس ما گژھِ ہٲٹ. تہٕ یُس ہمساے چھُ، یُس کَم پاے چھُ، تٔمِس پَزِ زانُن کہِ خۄدایہِ ووٚنمَے یہِ زُو، ووٚنمَے یہِ رَتھ، مےٚ چھُ یہِ سٮ۪ٹھاہ دیُتمُت، بہٕ چھُس ٹھیٖک، بہٕ چھُس مُطمعیٖن. کیٛازِ اگر کانٛہہ اِنسان رۄپیہِ لَچھ چھُ تَنخواہ نِوان، سُہ چھُ کھٮ۪وان توٚملہٕ ہَتَس گرٛامَس بَتہٕ، بیٛاکھ نَفر چھُ 10 ساس رۄپیہِ زینان، یہِ تہِ چھُ أتھۍ ہَتَس گرٛامَس بَتہٕ کھٮ۪وان. لَچھٕ وول چھُنہٕ ترٛکَس بَتہٕ کھٮ۪وان کیٚنٛہہ، تہٕ ساسہٕ وول چھُنہٕ ہَتَس گرٛامَس کھٮ۪وان، نہ. سیم یُتُے پَلو، یُتُے کھٮ۪ن چٮ۪ن چھُ لَچھ وٲلِس تہِ لَگان، یُتُے چھُ أمِس تہِ. اَلبتہٕ لَچھ وٲلِس چھُ لَچھ حِساب پریشٲنی، اَسہِ پَزِ نہٕ لَچھ وٲلِس سۭتۍ کَمپِٹِشَن کَرُن، اَسہِ پَزِ ژادَر تِژٕے، کھۄر تِتی چھِ بَرابر یوٗتاہ اَسہِ ژادَر چھِ. اگر أسۍ اَتھ پٮ۪ٹھ اعتدال کَرو، اگر أسۍ اَتھ پٮ۪ٹھ شُکُر کَرو، أسۍ ہٮ۪کو بہتر روٗزِتھ. یِتھ پٲٹھۍ چھُ اَکھ أکِس بُزرگہٕ سُنٛد قول، بہتر چھُ کفایت شٲری کَرو
کفایت شاری دور اندیش کی بیٹی اعتدال کی بہن اور آزادی کی ماں ہوتی ہے ڈپریشن ختم کرنے خاطر بہتر کفایت شاری دور اندیش کی بیٹی اعتدال کی بہن اور آزادی کی ماں ہوتی ہے اس پہ کفایت شاری کریں اس یوتا آمدنی سے اس پہ اس پہ قناعت کروں اس پہ اس پہ گزار کروں اس پہ اتھ من پنی زندگی گزارنے کی کوشش کریں اس پہ نہ ان پہ پوچھ پن پان پریشان کرو اس پہ ان پہ کچھ پان قرض کھالن یل تم چیز کرو تیل ڈپریشن شکار گسان تیلی اس گسان معاملہ یل اس پن حدود نیبر نیران اس لیے کر بہ گزارش کہ ونکس ڈپریشن حالات بڑھان ڈپریشن زیادہ زیادہ لکن گسان تم ان واپس کوشش کرن کہ پنہ چادر مطابق وہرائن پن کھور یل پنہ چادر مطابق پن کھور وہراؤن پنہ آمدنی مطابق کرن پنی زندگی ایڈجسٹ تم روزن کامیاب ڈپریشن گس ختم تو تم ہیکن بہتر سوچت تو بہتر سوچن پتہ ہیکن ترقی کرت اندیش کہ تم ہیکن بوڑھ گزار بنائت ترقی کرت اگر ڈپریشن پر روز تم ہیکن دوہ دوہ پست گھت تم پتہ ختم گھت امید کہ تہ آئی میون ویڈیو پسند آمت تھی کرو زیادہ کھت زیادہ شیئر کرنے کوشش تاکہ یم لوگ ڈپریشن مجھ تم نیرن ڈپریشن مز تم کرن اعتدال زندگی گزارنے کوشش تو تم روزن خوش تو تہ تھائے خدا ہند کریم خوش تو مت تھائے السلام علیکم